السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یُس أسۍ راتھ سبق ٲسۍ پران، ییٚمیُک ناو اوس رانی جشومتی، تہٕ آز چھِ اَسہِ اَمِکۍ الفاظ معنی۔ الفاظ معنیَن ہُنٛد تعلق یوٚتام چھُ، گۄڈٕنیُک لفظ چھُ گاٹٕج۔ گاٹٕج گٔے گاٹُل لفظُک مادٕ یا دانا۔ وۄلہٕ ویٖر، وۄلہٕ ویٖر گوٚو بہادُر، یا بیٛاکھ چھُ مطلب طاقتہٕ وول۔ بیٛاکھ لفظ چھُ ییل اَنُن، یا ییل اَنُن۔ ییل اَنُن گوٚو قوبوٗ کَرُن۔ بیٛاکھ گوٚو ژۄیہِ۔ ژۄیہِ گوٚو سٲزشہِ۔ گیرٕ ترٛاوُن۔ گیرٕ ترٛاوُن گوٚو ژۄپٲرۍ وَتہٕ بنٛد کٔرِتھ روزُن۔ پھینٹُن۔ پھینٹُن گوٚو کانٛہہ کَتھ أنٛدری تِلٕنۍ۔ چھَلہٕ چھانٛگٕر۔ چھَلہٕ چھانٛگٕر گٔے چھِکرَن یُن۔ ٹھَمہٕ ٹھَمہٕ۔ ٹھَمہٕ ٹھَمہٕ لفظ چھُ، یہِ گٔے لڑٲے یا ٹھۄلہٕ ٹھۄلہٕ۔ تدبُر۔ تدبُر گوٚو سونٛچ، تدبیٖر ورتاوُن۔ بیٛاکھ لفظ چھُ اَمہِ پتہٕ کاپہِ اَنُن۔ کاپہِ اَنُن گوٚو پانَس کُن پھِرُن۔ دوٗر اندیش۔ دوٗر اندیش گوٚو یہِ وُنہِ سپدنَے آسہِ، تَتھ مُتعلِق سونٛچَن وول۔ ؤلی عہد۔ ؤلی عہد گوٚو حکوٗمتُک وٲرِث۔ درہم برہم۔ درہم برہم گوٚو تباہ۔ تُرَے۔ تُرَے گوٚو اعلان یا پارے۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال اَمیُک، یِمن محاورن ہُنٛد مطلب ہیٚچھِو ماسٹر جی یَس نِش۔ گۄڈٕنیُک چھُ ہَے بنٛگ گژھُن۔ ہَے بنٛگ گژھُن گوٚو حٲران گژھُن۔ وَتہِ اَنُن۔ وَتہِ اَنُن گوٚو کُنہِ جان آیَس کُن لاگُن۔ ٲس تھوٚپ لَگُن۔ ٲس تھوٚپ لَگُن گوٚو مطلب کَتھ کَرنُک موقعہٕ نہٕ میلُن۔ کاپہِ اَنُن۔ کاپہِ اَنُن کوٚر اَسہِ وۄنۍ، کاپہِ اَنُن گوٚو پانَس کُن پھِرُن۔ تہٕ یِتھ کٔنۍ گٔے یِمَن ہُنٛد، یہِ ہسا یہِ، محاورن ہُنٛد مطلب گوٚو یِہوٚے۔ اَمہِ پَتہٕ چھُ سوال، تہٕ یِم کَرو أسۍ اِنشاء اللہ پَگاہ، لیکھو أسۍ یِم۔ تہٕ گۄڈٕنیُک سوال چھُ، رازٕ آدٕ گونند کَتہِ سپُد مارٕ؟ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، جشومتی ہٕنٛدِس خاندارَس کیٛاہ اوس ناو؟ اَمہِ پَتہٕ چھُ بیٛاکھ، رازٕ دامودرَن کۭتِس کالَس کٔر حکوٗمت؟ اَمہِ پَتہٕ چھُ بیٛاکھ، رازٕ دامودر کَتہِ گوٚو مارٕ؟ اَمہِ پَتہٕ چھُ بیٛاکھ، رازٕ دامودر سٕنٛدِس نیٚچوِس کیٛاہ اوس ناو؟ تُہۍ تہِ دِیِو گَرِ کِتابہِ نظر، تہٕ یُس اَسہِ لیسن پوٚر، یہِ پٔرِو نَیہِ سَر۔ یِمَن سوالَن ہُنٛد جواب میلہِ تۄہہِ تَمی منٛز۔ پَگاہ أنِو زبٲنۍ زبٲنۍ یاد کٔرِتھ، تہٕ اِنشاء اللہ بہٕ لیکھناو ییٚتہِ تہِ، لیکِن تُہنٛدے وساطت، تُہنٛدے سۭتۍ لیکھٕ بہٕ یہِ۔ تُہۍ ؤنِو اورٕ تہٕ بہٕ لیکھٕ۔ کوٗشِش کَرو أسۍ پانہٕ ؤنۍ، یہِ ہسا یہِ، اگر مےٚ سَپُد مُمکِن، آن لاین کلاس، تہٕ تَتھ منٛز ہٮ۪کو أسۍ اَکھ أکِس سۭتۍ، یہِ ہسا یہِ، اِنٹرٛوڈَکشَن یا گُفتگوٗ کٔرِتھ اَکھ أکِس سۭتۍ، یہِ ہسا یہِ، مدتہٕ کَرو أسۍ یِم سوالَن ہٕنٛدۍ جواب۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔